بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین، آز چھُس بہٕ تُہنٛدِس خدمتس منٛز اکھ مزٕدار کٲشِر دٔلیٖل ہٮ۪تھ حٲضِر۔ آز چھُ دٔلیٖل الگٕے مزٕ۔ دٔلیٖل چھِ أکِس گاڈٕ ہٲنز سٕنٛز۔ دَپان، یہِ اوس اکھ شہر اکھ۔ أتھۍ شہرس منٛز اوس اکھ گاڈٕ ہٲنز اکھ روزان۔ دَپان، یہِ اوس گژھان ڈیلی زال ترٛاونہِ أکِس دٔریاوس منٛز، تَتہِ اوس گاڈٕ کھالان، پتہٕ اوس تِمے گاڈٕ کٕنان تہٕ پنُن گُزارا اوس پکناوان۔ دَپان، اکھ دۄہ بنیو، یہِ گوٚو امہِ پننہِ شہرٕ نٮ۪بر أکِس جایہِ زال ترٛاونہِ۔ أمۍ اوس بوٗزمُت، أکِس جایہِ چھُ اکھ سٮ۪ٹھاہ بوٚڑ دٔریاو اکھ، اتھ دٔریاوس منٛز چھِ گاڈٕ کھسان، واریاہ بجہِ گاڈٕ۔ دَپان، ییٚلہِ اتھ دٔریاوس نِش ووت، أمۍ لوگ زال ترٛاوُن، گۄڈٕنیُک زال ترٛووُن، مگر گاڈ کھٔژ نہٕ کٕہٕنۍ۔ أمِس پیٚیہِ اچانک برونٛٹھ کُن نظر، دٔریاوس اپارِ بٹھِ پیٚیہِ أمِس نظر۔ اتہِ کیٛاہ وُچھ أمۍ؟ اتہِ وُچھ أمۍ کرٛہُن، نیٚبٕرۍ کرٛہُن رنٛگ کٔرِتھ سٮ۪ٹھاہ بوٚڑ محل أکِس بالہٕ تھزرس پٮ۪ٹھ۔ لۄکُٹ پہاڑا اکھ اوس، لۄکُٹ بال اکھ، أتھۍ پٮ۪ٹھ وُچھُن محل اکھ۔ یہِ چھُ وُچھان اتھ محلس کُن، یہِ چھُ دپان، بہٕ دِمہٕ ہا نظر اتھ محلس منٛزے چھُ تہٕ چھُ کیٛاہ چھُ۔ أمۍ یہِ ووٚتھ تھوٚد، أمۍ ترٛٲو اتھ نظر، اتہِ اوس دروازٕ، اتھ محلہٕ خانس وُچھ أمۍ دروازٕ بنٛد۔ یہِ چھُ برونٛٹھ برونٛٹھ پکان، برونٛٹھ برونٛٹھ پکان، یہِ ووت اتھ نزدیٖک، اتھ گوٚو دروازٕ یَلہٕ۔ ییٚمہِ ساتہٕ اتھ دروازٕ یَلہٕ گوٚو، یہِ ژاو اتھ محلہٕ خانس منٛز۔ یہِ چھُ واریاہ بوٚڑ محل بنٲیِتھ، نیٚبٕرۍ اوس یہِ باسان کھنڈر، کرٛہُن سیاکھ ہیوٗ۔ ییٚلہِ یہِ اندر ژاو، یہِ گوٚو حٲران۔ یوٗت محل وُچھ أمۍ، یوٗت محلہٕ خانہٕ وُچھ أمۍ یہِ سجٲیِتھ، یہِ گوٚو پریشان۔ دوٚپُن، نیٚبٕرۍ کیٛاہ وُچھ مےٚ تہٕ أنٛدٕرۍ کیٛاہ چھُ یہِ؟ بہرحال، دَپان، یہِ چھُ اَتھ برونٛٹھ برونٛٹھ پَکان، اَتھ چھِ ساسہٕ بٔدی کمرٕ۔ اَتہِ وُچھ نہٕ أمۍ ٹوٹلی کِہیٖنۍ اَتھ کمرَس منٛز۔ کُنی کمرَس منٛز اوس نہٕ کانٛہہ، صرف وُچھِنۍ قٲلیٖن بِچھٲیِتھ، سنگِ مرمرُک فرش کٔرِتھ۔ دِل گوس خۄش۔ أمۍ ہیوٚت وۄنۍ واپس نیرُن، اَتہِ پیٚیَس بۄن کُن نظر، اَتہِ کیٛاہ وُچھ أمۍ؟ اَتہِ وُچھ أمۍ بانسری اَکھ۔ کیٛاہ وُچھِن؟ بانسری اَکھ۔ دَپان، أمۍ تُج یہِ بانسری، دوٚپُن، چلو، بہٕ تُلَن یِہوٚے، یِہوٚے ٲس ییٚتہِ، ووٚتھ تہٕ درٛاو۔ ووت یہِ اَتھ جگہَس پٮ۪ٹھ بیٚیہِ، یَتھ جگہَس پٮ۪ٹھ یہِ زال اوس ترٛاوان اَتھ دٔریاوَس منٛز۔ أمۍ تُج، دوٚپُن، بہٕ دِمہٕ ہا یَتھ بانسری نظر۔ أمۍ لٲج یہِ بانسری وایِنۍ۔ یہِ چھُ یہِ بانسری وایان وایان، یِم اَتھ بانسری زَدٕ چھِ، اَمہِ منٛز آیہِ پٔری اَکھ نیٖرِتھ۔ کیٛاہ آیہِ نیٖرِتھ؟ پٔری اَکھ آیہِ نیٖرِتھ۔ یہِ گٔیہِ اَمہِ زَدِ کِنۍ نٮ۪بر۔ ییٚلہِ یہِ نٮ۪بر گٔیہِ، یہِ گٔے بَڑان، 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 بَڑان۔ أمِس گٔے برونٛٹھ کَنۍ سٮ۪ٹھاہ خوٗبصوٗرت لٔڑکی اَکھ، پٔری اَکھ کھڑا۔ یہِ چھُ أمِس وُچھان۔ أمۍ کٔر بانسری وایِنۍ بنٛد، پٔری گٔے بیٚیہِ واپس، یہِ ژاے اَمی زَدِ کِنۍ بیٚیہِ اَندر۔ أمۍ دوٚپ، اما بہٕ یہِ وُچھان چھُس، یہِ کیٛاہ چھُس بہٕ وُچھان؟ یے بہٕ وُچھان چھُس، یہِ کیٛاہ چھُس بہٕ وُچھان؟ بہٕ ما چھُس خواب وُچھان یہِ؟ أمۍ تُج بیٚیہِ یہِ بانسری، أمۍ لٲج یہِ بیٚیہِ وایِنۍ، اَمہِ زَدِ کِنۍ درٛایہِ بیٚیہِ پٔری۔ یہِ گٔے بیٚیہِ پتھر، اَتہِ پٮ۪ٹھ گٔے یہِ بَڑان بَڑان، سٮ۪ٹھاہ خوٗبصوٗرت لٔڑکی اَکھ، پٔری اَکھ گٔے أمِس برونٛہہ کَنہِ کھڑا۔ أمۍ کٔر کٲم، أمۍ کٔر بیٚیہِ یہِ بانسری وایِنۍ بنٛد، پٔری گٔے بیٚیہِ واپس غٲب۔ أتھۍ زَدَس منٛز چھِ یہِ گژھان، یہِ چھِ گژھان غٲب۔ بہرحال، یہِ درٛاو، أمۍ ترٛوو وۄنۍ زال، کھاجن کینٛہہ گاڈٕ، ووٚتھ تہٕ گوٚو گَرٕ۔ مگر ووٚنُن نہٕ یہِ راز کٲنٛسی۔ یہِ کیٛاہ چھُ کَران؟ یہِ چھُ ڈیلی یِوان وۄنۍ اَتھ بٔٹھِس پٮ۪ٹھ۔ یہِ چھُ وایان اَتٮ۪ن گاڈٕ تہِ رَٹان، بیٚیہِ وایان بانسری، اَتہِ نیران پٔری، أمۍ سٕے چھُ آسان وُچھان، بانسری چھُ کَران بنٛد، پٔری چھِ گژھان واپس۔ یہِ چھُ یِہوٚے دۄہا دۄہا کَڑان، پَنُن لُطفا تُلان أمِس پٔری وُچھان، یِتھَے کٔنۍ۔ مگر راز چھُنہٕ یہِ وَنان ٹوٹلی کٲنٛسی۔ دَپان، اَکھ دۄہ بَنیو، یہِ چھُ اَکہِ دۄہ أتھۍ دٔریاو بٔٹھِس پٮ۪ٹھ بِہِتھ تہٕ اَپٲرۍ آو اَمہِ مُلکُک شہزادٕ اَکھ۔ یعنی کہِ یُس اَمہِ مُلکُک بادشاہ اوس، أمۍ سُنٛدُے لٔڑکہٕ، شہزادٕ۔ یہِ آو اَپٲرۍ گُرِس پٮ۪ٹھ۔ أمۍ ییٚلہِ یہِ جوان اَتٮ۪ن وُچھ، أمۍ ووٚن أمِس جوانَس، دوٚپنَس، "ژٕ وَن تہٕ مےٚ، یُس یہِ بُتھِ یہِ قلعہٕ چھُ، یۄس یہِ حویلی اَکھ چھُ، اَکھ محل اَکھ چھُ بَنٲیِتھ، مےٚ چھُ بوٗزمُت اَمہِ محلٕچ، یُس یہِ محل خانہٕ چھُ، یُس یہِ محل چھُ، اَمِچ کینٛہہ کَتھٕ چھِ مےٚ بوزمَژٕ۔ بہٕ کَرٕ ہا کوٗشِش، بہٕ اَژٕ ہا اور اَندَر۔ مےٚ وَن تہٕ اور کِتھ کٔنۍ چھُ اَژُن؟" یہِ چھُ أمِس جوانَس وَنان، أمِس گاڈٕ ہٲنزَس۔ یہِ گاڈٕ ہٲنز ووٚتھُس واپَس، دوٚپنَس، "ژٕ کُس چھُکھ؟" دوٚپنَس، "بہٕ چھُس ییٚمہِ مُلکہٕ کِس بادشاہ سُنٛد نیٚچوٗ، بہٕ چھُس شہزادٕ۔" گاڈٕ ہٲنزَس کھوٚت یہِ پَسنٛد۔ گاڈٕ ہٲنزَن ووٚن أمِس پَنُن راز۔ دوٚپنَس، "اور مہ اَژ ژٕ کینٛہہ، ژےٚ چھُے نہٕ فٲیدَے، بہٕ آس اورٕ پھیرِتھ۔ اَتہِ چھُنہٕ کِہیٖنۍ، یہِ چھُ بالکل کھنڈرات أنٛدرٕ۔ سجٲیِتھ چھُ یہِ اَصٕل أنٛدرٕ، دِل چھُ گژھان خۄش، مگر اَتہِ چھُنہٕ کِہیٖنۍ۔ اَتہِ وٕچھ مےٚ بانسری اَکھ۔ بہٕ چھُس یہِ بانسری وایان، اَمہِ منٛز چھِ نیران پٔری اَمہِ زَدِ مٔنٛزۍ۔ بہٕ چھُس کران بانسری بنٛد، یہِ پٔری چھِ اَژان واپس۔" یہِ أمۍ بادشاہن ییٚلہِ بوٗز، أمۍ شہزادن، یہِ گوٚو حٲران۔ أمۍ دوٚپُس، "تَلہٕ سا مےٚ ہاو۔" دَپان، أمۍ تُج، دِژٕن یہِ، دوٚپنَس، "تیٚلہِ دِ مےٚ اَتھِ یہِ بانسری۔" دَپان، أمۍ تُج یہِ بانسری، دِژٕن کٔمِس اَتھِ؟ شہزادَس اَتھِ۔ شہزادٕ چھُ وایان۔ دَپان، ییٚلہِ شہزادن بانسری لٲج وایِنۍ، پٔری آیہِ اَمہِ زَدِ کِنۍ نیٖرِتھ، یہِ گٔے کھڑا برونٛٹھ کَنہِ۔ پیٖنٛژ اَکھ، أتھۍ سۭتۍ چھِ یہِ بَڑان، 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 أمِس چھِ بَنان بٔڑ لٔڑکی، بٔڑ پٔری۔ یِم چھِ أمِس وٕچھان۔ ہُمۍ کٔر بانسری بیٚیہِ وایِنۍ بنٛد، پٔری گٔے بیٚیہِ حظ غٲب، یہِ آیہِ وُپھن وُپھن، یہِ گٔے بیٚیہِ أتھۍ منٛز، اَمہِ زَدِ کِنی غٲب۔ مگر ییٚمِس بادشاہ شہزادَس ڈلیو دٮ۪ماغٕے۔ أمۍ کٔر کٲم، أمۍ دِژ أمِس یہِ بانسری واپس، ووٚتھ تہٕ ژوٚل گرٕ۔ ییٚلہِ یہِ گرٕ ووت، نہ چھُ یہِ کھٮ۪وان کینٛہہ، نہ چھُ یہِ چٮ۪وان کینٛہہ۔ أمۍ ترٛوو أنٛدرٕ کَنۍ کوٚٹھ، یعنی کہِ کُٹھِس منٛز تھووُن پَنُن پان بنٛد، نہ چھُ نٮ۪بر نیران، نہ چھُ کینٛہہ کران۔ دَپان، یہِ لوٚگ دۄہ کھۄتہٕ دۄہ کمزور گژھنہِ۔ خبردارو دِژ بادشاہ سٕنٛدِ خاندارنہِ خبر، یعنی کہِ یۄس ملکہ ٲس، أمۍ سٕنٛز موج۔ دوٚپہس، یِتھ کٔنۍ چھُ مسلہٕ، شہزادٕ چھُ دۄہ کھۄتہٕ دۄہ گژھان کمزور، یہِ چھُنہٕ پننہِ کمرٕ نٮ۪بر نیران کِہیٖنۍ۔ أمۍ دوٚپ، دوٚپُن، وۄنۍ کیٛاہ کرو؟ دَپان، یہِ گٔے تہٕ أمۍ دِژ أمِس نظر۔ أمۍ کٔر واریاہ کوٗشِش أمِس وَننٕچ، مگر یہِ وَنان چھُنہٕ أمِس کِہیٖنۍ۔ دَپان، کینٛہہ ٹایما گوٚو، یہِ مسلہٕ پیوٚو وۄنۍ بادشاہَس پٮ۪ٹھ، أہٕنٛدِس مٲلِس پٮ۪ٹھ۔ پیٚیہِ نا ضروٗری؟ دَپان، ووٚنُکھ أہٕنٛدِس مٲلِس، أمۍ بُلوو یہِ پنٛنِس دربارَس منٛز۔ دوٚپنَس، مےٚ وَن دٔلیٖل کیٛاہ چھِ، پوٚز وَن مےٚ۔ کوٗشِش کَرے أمۍ واریاہ چھُپاونٕچ، مگر مٲلۍ مونُس نہٕ، أمۍ بادشاہَن مونُس نہٕ کینٛہہ۔ ٲخٕر کار أمۍ ووٚن أمِس، دوٚپنَس، بہٕ گوس اَکہِ دۄہ أکِس جنٛگلَس منٛز، مےٚ اوس بوٗزمُت تَتہِ چھُ أکِس پہاڑَس پٮ۪ٹھ اَکھ محل اَکھ بَنٲیِتھ کرٛہنِس رنٛگَس پٮ۪ٹھ۔ بہٕ گوٚیوس سُے وٕچھنہٕ خٲطرٕ تَتہِ کیٛاہ چھُ۔ تَتہِ سَمکھیوم نیٚبرٕ کَنۍ گاڈٕ ہٲنز اَکھ، تٔمۍ دِژٕم بانسری، یِتھ کٔنۍ، یِتھ کٔنۍ ووٚن مےٚ سورُے کیٛاہ دٔلیٖل چھِ۔ اگر نہ سا بہٕ پٔری وٕچھن دیٖدن، اگر نہٕ بہٕ دیٖدن سۄ وٕچھن، بہٕ نہ سا روزٕ نہٕ زِندٕ کینٛہہ۔ دَپان بادشاہَن کٔر کٲم، أمۍ دوٚپُس، وَن سا، کَتٮ۪ن وٕچھُتھ ژےٚ سُہ گاڈٕ ہٲنز، سُہ کَتہِ چھُ روزان؟ أمۍ دیُت أمِس سورُے ایڈرَس۔ دَپان بادشاہَن سوٗز پَنُن فوج، یِم گٔیہِ، یِمو اوٚن یہِ گاڈٕ ہٲنز رٔٹِتھ۔ یہِ تہِ اوس لۄکٹُے نوجوانا۔ ییٚلہِ رٔٹِتھ اوٚنُکھ، دوٚپُس، ژےٚ چھُے بادشاہ بُلاوان۔ دَپان ییٚلہِ یہِ بادشاہَس نِش ووت، بادشاہَن دوٚپُس، دوٚپنَس، ژٕ وَن سا مےٚ، یۄس یہِ بانسری چھُکھ ژٕ وایان، اَمہِ منٛز یہِ پٔری نیران چھِ، أمۍ سٕنٛز اَصلی کہانی وَن، أمۍ سٕنٛز حقیٖقت کیٛاہ چھِ، یہِ وَن مےٚ۔ ہُہ ووٚتھُس واپَس، دوٚپنَس، مےٚ چھَنہٕ پَے پانَس۔ بادشاہَن کریو أمِس واریاہ زور، ہُمِس ٲس نہٕ پَیی، ہُہ چھُس دَپان، مےٚ چھَنہٕ پَیی پانَس۔ مےٚ ہسا لٔب یِتھ کٔنۍ، بہٕ ژاس اَندَر، مےٚ کٔڑ بانسری، تِژٕے ہَن چھَم پَے، باقٕے چھَم نہٕ تَمِچ کہانیا پَے کِہیٖنۍ۔ سۄ دٔلیٖلَے چھِ تہٕ چھِ کیٛاہ؟ دَپان بہرحال، بادشاہَس کھوٚت جہل، بادشاہ چھِ آسان جٲہلی، کینٛہہ بادشاہ۔ دَپان أمۍ تُل تہٕ ٹھُکنووُن یہِ قٲد خانَس منٛز، ژھُننووُن قٲد خانَس منٛز، کالی کوٹھری، تھووُن بنٛد قٲد خانَس منٛز، اَنہِ گَٹہِ کمرَس منٛز۔ دَپان أمِس بادشاہَس ٲس کوٗر۔ أمۍ کیٛازِ تھوٚو یہِ بادشاہَن اَتھ اَنہِ گَٹہِ کُٹھِس منٛز بنٛد؟ أمۍ تھوٚو اَمہِ غرضہٕ خٲطرٕ، تِکیٛازِ ییٚلہِ یہِ تنٛگ یی، یہِ وَنہِ ضروٗری۔ مگر ہُمِس ٲس نہٕ بِچارَس پَیی۔ أمِس بادشاہَس ٲس کوٗر، سۄ ٲس سٮ۪ٹھاہ چالاک۔ تٔمِس اوس زُو أمۍ سٕے بٲیِس منٛز، یُس یہِ شہزادٕ کمزور اوس گژھان۔ أمِس اوس زُو أمِس منٛز، أمِس بیٚنہِ۔ أمۍ ووٚن أمِس بادشاہَس، دوٚپنَس، کیٛاہ دٔلیٖل؟ دوٚپنَس، یِتھ کٲٹھۍ۔ یہِ گٔے تہٕ ووٚنُن پنٛنِس مٲلِس، ووت وۄنۍ پنٛنِس بٲیِس نِش۔ دوٚپنَس، بایہِ، وَن ژٕ کیٛاہ دٔلیٖل؟ مےٚ وَن ژٕ راز کیٛاہ چھُ؟ دوٚپنَس، یِتھ کٔنۍ، یِتھ کٔنۍ۔ اگر نہٕ سا بہٕ پٔری وٕچھَن دیٖدن، اگر نہٕ مےٚ تٔمۍ سٕنٛز سۭتۍ مُلاقات گژھِ، بہٕ ہٮ۪کہٕ نہٕ زِندٕ روٗزِتھ کِہیٖنۍ۔ أمۍ دوٚپُس، پَرواے چھُنہٕ کینٛہہ، وَلہٕ۔ دَپان، یہِ ووٚتھ تہٕ یہِ ؤژھ تہٕ ژایہِ، ہیوٚتُن مٲلِس اِجازت، دوٚپنَس، بہٕ سَمکھٕ تٔمِس نفرَس پانَے، تٔمِس گاڈٕ ہٲنزَس۔ دَپان، گٔے یہِ، اَتھ قٲد خانَس منٛز ییٚتٮ۪ن یہِ تھوٚمُت اوسُکھ تہٕ ژایہِ۔ دَپان یہِ ژایہِ، أمۍ ووٚن أمِس، دوٚپنَس، "مےٚ وَن ژٕ پوٚز، ییٖژاہ ہَن چھِ پَزر چھُے، بہٕ چھَس ژےٚ سۭتۍ وعدٕ کران، بہٕ ترٛاوناوَتھ ژٕ وُنۍ یَلہٕ۔ مگر ییٚلہِ ژٕ پَزر وَنَکھ، اَصلی دٔلیٖل چھِ کیٛاہ؟" ہُہ ووٚتھُس واپس، سُہ چھُس قسم ہاوان، دَپان چھُس، "مےٚ چھَنہٕ پانَس پَے، مےٚ چھِ یِژٕے پَے، بہٕ اوسُس گاڈٕ رَٹان، بہٕ ژاس تَتھ محل خانَس اَندَر، تَتہِ وُچھِم بانسری، سۄے کٔڑٕم، سۄے اوسُس وایان، اَمہِ منٛز ٲس نیران یہِ پٔری۔ مےٚ تہِ ٲس دِل بالٲییا گژھان، مےٚ اوس نہٕ یہِ راز کٲنٛسی ووٚنمُت۔ مگر اَکہِ دۄہ آو یہِ شہزاد تَپٲرۍ، مےٚ دوٚپ، یہِ چھُ شہزاد، أمِس نِش بَنہِ نہٕ راز چھُپاوُن کینٛہہ، مےٚ ژھُن أمِس راز ؤنِتھ۔ یِہوٚے چھُ مسلہٕ، مےٚ چھَنہٕ پانَس تہِ پَے۔" دَپان یہِ أمۍ سٕنٛز یہِ کوٗر گٔے سَخ پریشان، دَپان چھِ، "وۄنۍ ہے کَرو تہٕ کَرو کیٛاہ؟" یہِ ووٚتھ أمِس واپس، یہِ ؤژھ أمِس، دوٚپنَس، "اگر ژٕ بہٕ یَلہٕ ترٛاوناوَتھ، ژےٚ دِمَے بہٕ کینٛہہ ٹایم مۄہلت، ژٕ ہیٚککھا یہِ راز معلوٗم کٔرِتھ أنِتھ؟" أمۍ دوٚپُس، "ٹھیٖک چھُ، بہٕ کَرٕ واریاہ کوٗشِش، بہٕ اَنہٕ یہِ راز معلوٗم کٔرِتھ۔ اگر نہٕ مےٚ راز معلوٗم تہِ گژھِ، توتہِ گژھٕ بہٕ حٲضِر یوٚت، تُہۍ دِیِو مےٚ 6 رٮ۪تَن مۄہلت۔" دَپان أمۍ ووٚن پنٛنِس مٲلِس یِتھ کٔنۍ تہٕ یِمو کوٚر یہِ آزاد اَمہِ قٲد خانہٕ منٛز۔ دَپان ییٚلہِ یہِ آزاد گوٚو قٲد خانہٕ منٛز تہٕ أمِس ووٚنُکھ، دوٚپہَس، "6 رٮ۪تَن چھُے ژےٚ ٹایم، ژٕ کر سا معلوٗم۔" أمۍ دوٚپُکھ، "ٹھیٖک چھُ، بہٕ کَرٕ واریاہ کوٗشِش، اگر مےٚ معلوٗم گوٚو، بہٕ اَنہٕ یہِ راز تۄہہِ نِش، تۄہہِ تام واتناوٕ بہٕ۔ اگر نہٕ مےٚ معلوٗم گوٚو، تَمہِ پَتہٕ تہِ گژھٕ بہٕ 6 رٮ۪تۍ تُہٕنٛدِس دربارَس منٛز واپَس حٲضِر۔ پَتہٕ یہِ تۄہہِ خۄش چھُو، تہِ کٔرِو۔" دَپان یِمو دیُت اِجازت، یہِ ووٚتھ تہٕ درٛاو۔ دَپان یہِ چھُ پَکان، پَکان پَکان ووت یہِ أکِس جگہَس پٮ۪ٹھ۔ کیٛاہ ووت؟ أکِس جگہَس پٮ۪ٹھ۔ کَتھ جگہَس پٮ۪ٹھ؟ یہِ ووت أتھۍ جگہَس پٮ۪ٹھ، ییٚتٮ۪ن أمۍ یہِ بانسری أنۍمٕژ چھِ اَمہِ، یُس یہِ محلہٕ خانہٕ اوس، پہاڑی پٮ۪ٹھ یہِ محل اوس، یہِ ووت أتنٕے۔ أمۍ دوٚپ، "وۄنۍ وایہِ بہٕ بانسری تہٕ یہِ پٔری نیرِ بیٚیہِ، بہٕ کَڑٕ وۄنۍ أمۍ سٕے نِش راز۔ آز پرٛژھَس ضروٗری۔" دَپان، یہِ چھُ بانسری وایان، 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 مگر پٔری درٛاے نہٕ اَمہِ زَدٕ منٛزٕ کِہیٖنۍ۔ اَتہِ کیٛاہ درٛاو؟ اَتہِ گوٚو ہنٛگ تہٕ منٛگہٕ اَتھ محلہٕ خانَس، یُس یہِ دروازٕ اوس، ییٚمہِ دروازٕ کِنۍ یہِ اَندَر اوس ژومُت، یِہوٚے دروازٕ گوٚو یَلہٕ۔ اَتہِ درٛاو کرٛہُن سیاہ ہیوٗ جانوَر اَکھ، کاو اَکھ۔ کاو رنٛگَس پٮ۪ٹھ درٛاو جانوَر اَکھ، کرٛہنِس رنٛگَس پٮ۪ٹھ، یُس زَن اوس کاو۔ یِہوٚے آو دَوان دَوان، أمۍ ہیٚژو نیُن أمِس، أمۍ ہیٚژو پنٛجہِ دیُن دٲرِتھ اَتھ بانسری، یہِ نِیہِ ہے أمِس یہِ بانسری۔ دَپان، ہُمۍ کوٚر حملہٕ، یُتھُے أمۍ أمِس یہِ پنٛجہِ ترٛوو، ہُمۍ رٔٹ بانسری اَتھَس منٛز، أمۍ بانسری یَلہٕ ترٛٲو نہٕ کینٛہہ۔ یہِ کاو گوٚو بیٚیہِ واپَس، اورٕ آو بیٚیہِ دَوان دَوان، نیٖہَس بیٚیہِ، ہُمۍ تُل یہِ زال، یُس یہِ گاڈَن ترٛاوان اوس، أمۍ دیُت أمِس کاوَس دٲرِتھ، أمۍ روٚٹ یہِ کاو أتنٕے۔ کاو پھَسیو زالَس منٛز۔ أمۍ ییٚلہِ کاو زالَس منٛز پھَسیو، کاوَس گٔے زالَس منٛز یٔڈ ہیوٚر کُن، کاوَن دیُت أمِس سوال، أمۍ کَرِ کَتھٕ، یِتھ کٔنۍ اِنسان چھُ کَران کَتھ، ہُہ گوٚو حٲران۔ دوٚپُن، "یہِ کیٛاہ؟ یہِ چھُ اَکھ جانوَر اَکھ۔" أمۍ دیُت أمِس سوال، دوٚپنَس، "تَسُنٛد چھُے سوال، ییٚمۍ پٲدٕ کوٚرُکھ ژٕ تہِ تہٕ بہٕ تہِ۔ مےٚ وَن، مےٚ کیٛاہ چھُ کَرُن؟ بہٕ کُس مدد کَرَے ژےٚ؟ مگر مےٚ بخٕش زِندگی، مےٚ ترٛاو ژٕ یَلہٕ۔ بہٕ کیٛازِ روٚٹتھَس ژےٚ؟" أمۍ دوٚپُس، "مےٚ روٚٹُکھ ژٕ اَمہِ غرضہٕ خٲطرٕ، ژےٚ اوٚنتھَس بہٕ تنٛگ۔ ژےٚ کوٚرُتھ مےٚ دۄیہِ لَٹہِ حملہٕ، ژٕ کیٛازِ اوسُکھ یَژھان یہِ بانسری نیُن؟ مےٚ وَن سا، اَمہِ بانسری ہُنٛد راز کیٛاہ چھُ؟ یہِ کیٛاہ دٔلیٖل چھِ، مےٚ وَن ژٕ۔" یہِ کاو ووٚتھُس، دوٚپنَس، "ٹھیٖک، ژٕ ترٛاو مےٚ یَلہٕ۔ اگر ژٕ مےٚ یَلہٕ ترٛاوَکھ، بہٕ وَنَے۔" أمۍ دوٚپُس، "بہٕ چھُسے وعدٕ کَران، بہٕ ترٛاوَتھ یَلہٕ۔" دوٚپنَس، "ٹھیٖک۔" دوٚپنَس، "ژٕ کَر کٲم، ژٕ گژھ ییٚتہِ، یُس یہِ دٔریاو چھُ، یہِ کَرُن ژٕ کرٛاس۔ یہِ اوس واریاہ بوٚڑ دٔریاو، اَتھ چھُے ژےٚ اَپور تار تَرُن۔ ییٚلہِ ژٕ اَپور بوٚٹھ واتَکھ، پَتہٕ پَکَکھ ژٕ، ژےٚ چھُے پَکُن 2 دۄہَن تہٕ 2 رٲژَن۔ ییٚلہِ 2 دۄہ تہٕ 2 رٲژ سفر ژٕ طے کَرَکھ، تہٕ بُتھِ یی اَکھ بوٚڑ بارٕ مٲدان اَکھ۔ پَکَکھ ژٕ اَتھ مٲدانَس، یہِ گژھی ژےٚ سٮ۪ٹھاہ خۄش یہِ مٲدان۔ ییٚلہِ یہِ مٲدان مۄکلایہِ ہن ژٕ، اَمہِ پَتہٕ یی ژےٚ اَکھ پہاڑ اَکھ، مگر سُہ پہاڑ کھوژنایی ژےٚ، ژےٚ یی کھوژُن تَتھ پہاڑَس منٛز۔ ژےٚ چھُے نہٕ کھوژُن کینٛہہ، ژٕ پٔکۍ زِ برونٛٹھ۔ لَگی ژےٚ بیٚیہِ 1 دۄہ تہٕ 1 راتھ۔ بُتھِ یی لۄکُٹ اَکھ پہاڑ اَکھ، ننٛگہٕ پہاڑ، تَتھ آسہِ نہٕ کُل کوٚٹ کٕہٕنۍ۔ تَتھ کیٛاہ آسہِ؟ تَتٮ۪ن آسہِ کَنیو ٲس بَنٲیِتھ۔ کَنیو کَلہیٖر آسہِ بَنٲیِتھ، أچھ زٕ تہِ آسنَس، نَس تہِ آسٮ۪س، سورُے آسٮ۪س، مگر تٔمِس آسہِ ٲس بَنٲیِتھ، سُہ ٲس آسہِ یَلَے۔ ژےٚ چھُے تٔتھۍ ٲسَس منٛز اَژُن، تَمہِ پَتہٕ لَبَکھ ژٕ سفر، مٔنٛزلَس واتَکھ ژٕ پانَے۔ اوٚتنَس تام چھے مےٚ پَے، اَتہِ پٮ۪ٹھ چھے نہٕ مےٚ پَے کینٛہہ۔ یہِ کُس چھُ وَنان؟ یہِ چھُ کاو وَنان أمِس۔ دَپان، أمۍ تُل تہٕ ژھُنُن یہِ کاو یَلہٕ۔ دوٚپنَس، "مےٚ چھُ ژےٚ سۭتۍ وعدٕ کوٚرمُت، بہٕ ترٛاوَتھ ژٕ یَلہٕ۔" دَپان، أمۍ ژھُن کاو یَلہٕ۔ کاو ووٚتھ تہٕ ژوٚل۔ دَپان، أمۍ یارَن کٔر کٲم، أمۍ گاڈٕ ہٲنزَن، یہِ چھُ پَکان، یہِ ووت اَتھ دٔریاوَس منٛز، یہِ کیٛاہ اوس ہٲنز، أمِس اوس، مان ژٕ، ژھانٛٹھ وایِنۍ ٲس أمِس تَگان۔ دَپان، یہِ گوٚو ژھانٛٹھ وایان وایان اَپور تٔرِتھ اَتھ دٔریاوَس۔ ییٚلہِ یہِ اَپور ووت اَتھ دٔریاوَس، چھُ یہِ پَکان دۄن دۄہَن تہٕ دۄن رٲژَن، ٲخٕر کار ووت یہِ أکِس مٲدانَس منٛز۔ سٮ۪ٹھاہ خوٗبصوٗرت مٲدان، دِل گوٚو أمِس خۄش۔ اَتہِ چھِ رنگا رنگ پوش اَتھ مٲدانَس منٛز۔ دَپان، یہِ چھُ پَکان، ییٚلہِ یہِ اَتہِ برونٛٹھ برونٛٹھ پوٚک، مٲدان گوٚو ختم، اَمہِ پَتہٕ آو واقعی اَکھ کیٛاہ؟ اَکھ جنگُل اَکھ، یَتھ منٛز پٔزۍ پٲٹھۍ کھوژُن اوس یِوان۔ بہرحال، أمۍ کوٚر خۄداے یاد، خۄداے سُنٛد ناوا ہٮ۪تھ کوٚر أمۍ یہِ اَکھ راتھ تہٕ اَکھ دۄہ لوٚگ أمِس بیٚیہِ، کوٚرُن یہِ جنگل کرٛاس، ٲخٕر کار ووت یہِ برونٛٹھ أکِس ننٛگہٕ پہاڑس پٮ۪ٹھ۔ اَتہِ چھُ یہِ ژھانٛڈان، دِژٕن نظرا، أمِس پیٚیہِ نظر، اَتہِ وُچھُن کلہیٖر اَکھ بنٲیِتھ، کنیو کلہیٖر۔ أتھۍ بنٲیِتھ أچھ، أتھۍ بنٲیِتھ نَس، أتھۍ بنٲیِتھ کَن، أتھۍ بنٲیِتھ، مطلب، ٲس۔ یہِ ٲس واریاہ بوٚڑ۔ یہِ ووٚتھ تہٕ ژاو اَتھ ٲسَس منٛز۔ دَپان، ییٚلہِ یہِ اَتھ ٲسَس منٛز ژاو، أمِس گٔیہِ، مان ژٕ، أمِس گٔے ہٲبتھ، أمِس گٔے أچھَن اَنہِ گٔٹ۔ یہِ کیٛاہ گوٚو؟ یُتھُے یہِ ٲسَس منٛز ژاو، أمِس باسیو، بہٕ گوس خبر کۭتیٛاہ ساس پہاڑٕ پٮ۪ٹھٕ بۄن، بہٕ چھُس لَمان أکِس دٔریاوَس کُن۔ دَپان، أمۍ وَچہِ أچھ، یِم تہِ أمِس کلمات یاد ٲسۍ، تِم پٔرِن۔ ٲخٕر کار موٚنگُن خۄدایَس، دوٚپنَس، "خۄدایا، وۄنۍ بچٲوزِ مےٚ ژٕے، ژٕے چھُکھ بچاوَن وول۔" دَپان، أمۍ وَچہِ أچھ۔ دَپان، ییٚلہِ أچھ وَچَن، یہِ چھُ سونٛچان، ییٚلہِ بہٕ پَتھر پیٚمہٕ، پَتھرٕ کَنہِ نیرن نہٕ مےٚ پیٖنتۍ تہِ اَتھِ، بہٕ یَتھ جگہَس پٮ۪ٹھ پیٚمہٕ، تَتہِ نیرِ نہٕ میٛانہِ أڑجہِ تہِ روزن نہٕ اَتھِ، کیٛازِ ییٖتہِ تھَدِ تہٕ پٮ۪ٹھٕ أمِس باسیو، بہٕ چھُس بۄن کُن وَسان۔ ٲخٕر کار دَپان، ییٚلہِ یہِ دُب کٔرِتھ پَتھر پیوٚو، أمۍ مٕژرایہِ أچھ، یہِ پوشٕکۍ پٲٹھۍ پیوٚمُت پَتھر۔ یہِ کَتھ پٮ۪ٹھ؟ اَتہِ سیٚکہِ مٲدانہ اَکھ، یہِ پیوٚمُت أتھۍ سیٚکہِ پٮ۪ٹھ پَتھر۔ وۄنۍ چھُ یہِ سونٛچان، بہٕ گژھٕ تہٕ گژھٕ کوٚت؟ بہرحال، خۄداے سُنٛد ناوا ہٮ۪تھ تُل أمۍ قدم تہٕ چھُ پَکان برونٛٹھ۔ دَپان، برونٛٹھ برونٛٹھ چھُ یہِ پَکان، واریاہ دوٗر وٲتِتھ اَتہِ آو سمندر۔ کیٛاہ آو؟ بوٚڑ بارٕ سمندر اَکھ۔ یہِ چھُ دَپان، وۄنۍ کرٕ تہٕ وۄنۍ کیٛاہ کرٕ بہٕ ییٚتہِ پٮ۪ٹھ؟ وۄنۍ کرٕ تہٕ کرٕ کیٛاہ بہٕ ییٚتہِ پٮ۪ٹھ؟ دَپان، یہِ چھُ برونٛٹھ پَہَن پَکان، أمِس لٔج ہنٛگ تہٕ منٛگ دَکہٕ۔ ہنٛگ تہٕ منٛگ دیُت أمِس خبر کٔمۍ زَن دَکہٕ، یہِ گوٚو اَتھ دٔریاوَس منٛز۔ ییٚلہِ یہِ دٔریاوَس منٛز گوٚو، اَتھ سمندرَس منٛز، دَپان، اَتہِ تُجہِ گاڈو وۄٹہٕ۔ بَجہِ گاڈٕ چھِ، یِمو تُجہِ وۄٹہٕ۔ دَپان، اَکھ گٲڈ گٔے أمِس نزدیٖک، دوٚپنَس، "اے آدم ذات، ژٕ کیٛازِ آکھ پَنُن پان مُصیٖبتَس منٛز، کیٛازِ ژھُنُتھ پَنُن پان؟ وَلہٕ کھَس وۄنۍ میٛانٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ، بہٕ واتناوَتھ مٔنٛزلَس۔" یہِ چھِ گٲڈ وَنان أمِس گاڈٕ ہٲنزَس۔ دَپان، یہِ کھوٚت أمِس گاڑِ پٮ۪ٹھ تہٕ گٲڈ چھِ ژَلان۔ اَمہِ گاڑِ نیوٗ یہِ سمندر کِس أکِس زٔجیٖرَس منٛز، ترٛووُن أتی۔ دَپان، ییٚلہِ یہِ اَتہِ ترٛووُن، اَتہِ کیٛاہ وُچھ أمۍ اَتھ زٔجیٖرَس منٛز؟ اَتہِ وُچھ أمۍ سٮ۪ٹھاہ بوٚڑ مٲدان رَژھا، أتی کۄم کۄم پوش، کۄم کۄم مٮ۪وٕ، اَتہِ چھِ رنٛگا رنٛگ مٮ۪وٕ۔ أمۍ دوٚپ، نہ، بہٕ ووتُس شاید کَتھ تام مٔنٛزلَس۔ ییٚلہِ اوٚتَن ووت، اَتہِ وُچھِن جانوَر بول باش کَران، اَتہِ وُچھِن رنٛگا رنٛگ چیٖز، یہِ گوٚو سٮ۪ٹھاہ خۄش۔ دَپان، أمِس ٲس بۄچھِ سَتٲمٕژ واریاہ، اَتہِ ٲسۍ مٮ۪وٕ أکِس کُلِس، أمۍ وٲلۍ اَمہِ منٛز مٮ۪وٕ ترٛےٚ، یِمَے کھیٚیَن۔ ییٚلہِ یِم کھیٚیہِ، دَپان، أمِس آیہِ اُلٹی۔ اُلٹی سۭتۍ کیٛاہ چھُ یِوان؟ اَتہِ چھُ یِوان خوٗن ؤتھِتھ، خوٗنہٕ کھنٛجہِ، خوٗنہٕ کۄلہٕ چھِ یِوان ؤسِتھ ٲسہٕ کِنۍ۔ یہِ چھُ دَپان، خۄدایا، بٕے لوٚگُس تہٕ بہٕ کَتھ مُصیٖبتَس لوٚگُس؟ مے کھیٚیو یہِ مٮ۪وٕ، نفژٕ موٗجوٗب نفژ کھسٮ۪م۔ دَپان، اَتٮ۪ن گوٚو اَکھ جانوَر کھڑا۔ یِہوٚے آو بول باش کَران کَران، یِہوٚے ووت أمِس نِش، دوٚپنَس، اے آدم ذات، ژٕ کیٛازِ چھُکھ پَنُن پان، ژےٚ کٔمۍ ڈٲجی وَتھ؟ ژٕ کٔمۍ ژھُنُکھ یَتھ تاونَس منٛز؟ ییٚتہِ نیرنی نہٕ ژٕ 5 مِنَٹ۔ یوٚت یُس چھُ یِوان، سُہ چھُ ختم گژھان۔ سُہ چھُ ختم گژھان۔ وَلہٕ کھس میانٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ، میانٮ۪ن پکھن پٮ۪ٹھ، بہٕ واتناوَتھ مٔنٛزلَس۔ دَپان، یہِ کھوٚت أمِس جانوَرَس پکھن پٮ۪ٹھ، جانوَر گوٚو وُڑِتھ۔ دَپان، جانوَر ییٚلہِ وُڑِتھ گوٚو، أمۍ نیوٗ یہِ اَمہِ منٛز کٔڑِتھ، واتنووُن أکِس جنٛگلَس منٛز، ژھُنُن أکِس جنٛگلَس منٛز ترٛٲیِتھ۔ کیٛاہ ژھُنُن؟ أکِس جنٛگلَس منٛز ترٛٲیِتھ۔ دَپان، ییٚلہِ اَتھ جنٛگلَس منٛز ژھُنُن ترٛٲیِتھ، وۄنۍ چھُ یہِ سونٛچان، وۄنۍ ہے کَرٕ تہٕ بہٕ کیٛاہ کَرٕ؟ یہِ گوٚو سَخ پریشان۔ یہِ چھُ وۄنۍ دَپان، خۄدایا، بہٕ کیٛازِ آیاسہٕ یور؟ یہِ چھُ وۄنۍ پنٛنِس پانَس سُہ کوسان۔ دَپان چھُ، بہٕ کیٛازِ ژایاسٕے تَمہِ دۄہ تَتھ محلہٕ خانَس منٛز؟ مےٚ کیٛازِ کَجاے سۄ بانسری تَتہِ؟ بہرحال، یہِ چھُ برونٛٹھ برونٛٹھ پَکان۔ تہٕ ییٚلہِ یہِ تھوڑا دوٗر پہن پوٚک، اَتہِ کیٛاہ وٕچھ أمۍ؟ اَتہِ وٕچھ أمۍ غار اَکھ۔ یہِ ژاو أتھۍ غارَس منٛز۔ ییٚلہِ یہِ اَتھ غارَس منٛز ژاو، اَتہِ وٕچھ أمۍ سٮ۪ٹھاہ بوٚڑ مٲدان۔ یوٗت بوٚڑ وٕچھُن مٲدان، یہِ گوٚو پریشان۔ یہِ چھُ دَپان، بہٕ کوٚت گژھٕ اَتھ؟ أمِس چھَنہٕ نظرٕے پِلان۔ یہِ چھُ دَپان، بہٕ پَکہٕ اَتھ مٲدانَس، بہٕ واتہٕ کوٚت؟ دَپان، یہِ چھُ یی سونٛچان، دَپان، اَتٮ۪ن گٔے سٮ۪ٹھاہ خوٗبصوٗرت لڑکی اَکھ کھڑا۔ سٮ۪ٹھاہ خوٗبصوٗرت لڑکی۔ یہِ آیہِ أمِس، دوٚپنَس، اے آدم ذات، ژےٚ کٔمۍ چھے وَٹھ ڈٔجمٕژ، ژٕ اوٚنُکھ، ژٕ چھُنکھ یور سوٗزمُت مرنہٕ خٲطرٕ؟ ژےٚ چھُے نا پننہِ زُوُک خیالٕے؟ وَلہٕ بہٕ بچاوَتھ وۄنۍ، پَکھ مےٚ سۭتۍ۔ دَپان، أمۍ تُل تہٕ پَکنووُن پانَس سۭتۍ۔ دَپان، ییٚلہِ پانَس سۭتۍ پَکنووُن، برونٛٹھ پَہَن واتنووُن، أمۍ دوٚپُس، دوٚپنَس، مےٚ وَن تہٕ بہٕ کَتہِ چھُس؟ دوٚپنَس، ژٕ چھُکھ أکِس محلہٕ خانَس منٛز، یُس یہِ باغ چھُکھ ژٕ وٕچھان، یہِ چھُنہٕ باغ، یہِ چھُ محل اَکھ۔ أتھۍ محلہٕ خانَس منٛز چھُ باغ اَکھ، یہِ چھُ أکِس دٮ۪وٕ سُنٛد۔ بہٕ چھَس تٔمِس دٮ۪وَس خدمت گُزار، بہٕ چھَس تٔمِس خدمت کران، یہِ داے اَکھ تٔمِس دٮ۪وَس۔ اگر تٔمِس پَے لَگہِ کہِ آدم ذات چھِ یور آمٕژ، ژےٚ کھیٚیی سُہ ییٚتنٕے، ژٕ ییٚمہِ باغہٕ منٛز نیرَکھ نہٕ واپس، ییٚمہِ محلہٕ خانہٕ منٛز نیرَکھ نہٕ ژٕ واپس کینٛہہ۔ دوٚپنَس، مےٚ بچاو۔ أمۍ دیُت أمِس سوال، أمۍ دوٚپُس، وَلہٕ مےٚ سۭتۍ، بہٕ بچاوَتھ۔ دَپان، یہِ چھُ برونٛٹھ پَہَن پَکان، اَتہِ وٕچھ أمۍ کیوٗر اَکھ، بوٚڑ بارٕ کیوٗر، یِہوٚے وٕچھُن سجٲیِتھ۔ أمۍ دوٚپُس، کھَس أتھۍ کیٖرِس پٮ۪ٹھ، اَتھ کَر اَکھ چَکر أنٛدۍ أنٛدۍ۔ یہِ کھوٚت اَتھ کیٖرِس پٮ۪ٹھٕے یوت، ہُمۍ دیُتُس دَکہٕ، یہِ گوٚو اَتھ کیٖرِس منٛز۔ مگر دَپان، ییٚلہِ یہِ کیٖرِس منٛز گوٚو، بۄنہٕ چھُ دَزان کیٖرِس نار۔ کیٛاہ چھُ دَزان؟ نارٕ بُشَن چھُ وۄتھان۔ یہِ چھُ دَپان، ہاے افسوٗس، وۄنۍ کیٛاہ سا گوس بہٕ نارَس منٛز، مےٚ دَزن أڑجہِ تہِ۔ أمۍ ییٚلہِ بۄنہٕ تٮ۪نٛگَل وٕچھ، نار ریٚہہ وٕچھِن، دَپان، ییٚلہِ یہِ اَتھ منٛز گوٚو، یہِ گوٚو زَن خۄداے سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ، أمِس اوس اللہ تعالیٰ سُنٛد بچاو۔ دَپان، یہِ گوٚو زَن بۄنہٕ کَتھ منٛز؟ یَتھ، مطلب، ییٚلہِ شیٖن چھُنہ پٮ۪وان کُنہِ جایہِ، سُے جمع گژھان شیٖنہٕ بٔنِس منٛز۔ دَپان، أمِس لوٚگ ماینس بِچارَس، کورٕ لوٚگ أمِس لَگنہِ۔ اَتہِ نہٕ نار وار کِہیٖنۍ۔ ٲخٕر کار ییٚلہِ أمِس کورٕ لوٚگ لَگنہِ، أمۍ دِژ گِلنہٕ وِلنہٕ پانَس، أمۍ کَرِ أچھ بنٛد، یہِ گوٚو اَتہِ تہِ بۄنَے ؤسِتھ۔ یہِ چھَنہٕ پَیی یہِ کَتھ اَنٛدَس ووت بٕتھِ۔ أمۍ مٕژرایہِ أچھ، یہِ أکِس باغَس منٛز بِہِتھ۔ اَتھ باغَس منٛز رنٛگا رنٛگ پوش، اَتھ منٛز رنٛگا رنٛگ مٮ۪وٕ۔ اَتہِ نَس مان ژٕ دِل گژھان اَتھ باغَس منٛز خۄش۔ أمِس گوٚو وۄنۍ سورُے مٔشِتھ یہِ باغ وٕچھِتھ۔ یوٗت گوٚو أمِس یہِ باغ خۄش۔ دَپان أمۍ کٔر کٲم، یہِ چھُ برونٛٹھ پَہَن پَکان اَتھ باغَس منٛز۔ اَتہِ کیٛاہ گوٚو؟ اَتہِ گوٚو کرٛہُن سیاکھ ہیوٗ جِن اَکھ کھڑا۔ کیٛاہ گوٚو؟ کرٛہُن سیاکھ ہیوٗ جِن اَکھ کھڑا۔ أمۍ ییٚلہِ أمِس کُن نظر ترٛٲو، مگر أمِس جِنَس پیٚیہِ نہٕ أمِس کُن نظر کینٛہہ۔ ییٚمۍ وٕچھ یہِ جِن۔ دَپان جِن ووٚتھ تہٕ درٛاو سایڈَس۔ دَپان ییٚلہِ یہِ سایڈَس درٛاو، ہُمۍ دوٚپ، "چھُنا صلاح، بہٕ کَڑَن یہِ بانسری، بہٕ وایَن یہِ۔" دَپان أمۍ یُتھُے بانسری کٔڑ یہِ یوت، دَپان اورٕ چھِ پَکان کم سے کم ساسَن منٛز أجدر۔ أمۍ دوٚپ، "ہاے افسوٗس، وۄنۍ بَچہٕ نہٕ بہٕ کینٛہہ، تِکیٛازِ اورٕ آیہِ یِم أجدر جماعت، یِم کھٮ۪ن مےٚ ضروٗری، میون بَچُن چھُ نامُمکِن۔" دوٚپُن، "وۄنۍ وایَن لاسٹَس یہِ بانسری، وۄنۍ یہِ گژھِ تہٕ تہِ، آز چھُ مَرُن۔" دَپان أمۍ کٔڑ یہِ بانسری، أمۍ لٲج یہِ وایِنۍ۔ دَپان ییٚلہِ أمۍ بانسری لٲج وایِنۍ، دَپان اَتہِ گٔے سٲری شاہمار کھڑا أمِس برونٛٹھ کَنہِ۔ دَپان یُس یہِ جِن اوس، یہِ تہِ آو واپَس، یہِ تہِ گوٚو أمِس برونٛٹھ کَنہِ کھڑا۔ یِم چھِنہٕ نہ اَکھ وَنان تہٕ نہ زٕ وَنان۔ یِم چھِ بوزان اَمہِ بانسری ہٕنٛز آواز۔ یہِ کۄس بانسری ٲس؟ یہِ ٲس طلسمی بانسری اَکھ۔ دَپان یِم گٔے سٲری أمِس برونٛٹھ کَنہِ کھڑا۔ دَپان ٲخٕر کار ییٚلہِ أمۍ بانسری مۄکلٲو وٲیِتھ، 20 مِنٹَن وٲے نا، 10 مِنٹَن وٲے نا، دَپان یہِ جِن آو، یہِ ووت أمِس برونٛٹھ کَنہِ، أمۍ کوٚر أمِس سلام، گوٚو غٲب۔ دَپان ہُم أجدر یِم ٲسۍ اورٕ دَوان، یِمو تہِ پھیوٗر أتی موڑ واپَس تہٕ یِم تہِ ژٔلۍ۔ أمۍ پوٚر شُکُر خۄدایَس کُن، دوٚپُن، "خۄدایَن بچووُس بہٕ۔" چھُ پَکان برونٛٹھ پَہَن، ییٚلہِ یہِ برونٛٹھ پَہَن ووت، اَتہِ کیٛاہ وٕچھ أمۍ؟ اَتہِ وٕچھ أمۍ بیٛاکھ شخصا اَکھ۔ کیٛاہ وٕچھُن؟ شخصا اَکھ وٕچھُن۔ أمِس ییٚلہِ أمِس کُن نظر پیٚیہِ، أمِس ییٚلہِ أمِس شخصس أمِس کُن نظر پیٚیہِ، یہِ آو دَوان دَوان تہٕ أمۍ روٚٹ یہِ۔ دَپان أمۍ سٕے شخصس، یُس یہِ نفر اوس، أمۍ سٕے چھِ کم سے کم 50-60 فُٹہٕ ہایٹ، واریاہ تھوٚد۔ یہِ چھُنہٕ أمِس، یہِ چھُ ہیوٚر کُن دِوان نظر، أمِس چھُنہٕ أمِس کَلَے یِوان اَتھِ۔ دَپان، یہِ ووٚتھُس، دوٚپنَس، بہٕ تھاوَتھ ژٕ ییٚتٮ۪ن گٔنٛڈِتھ، ژٕ ترٛاوَتھ نہٕ بہٕ یَلہٕ کینٛہہ۔ ژٕ کِتھ کٔنۍ چھُکھ یَتھ باغَس منٛز آمُت، بیٚیہِ تہِ چھُکھ آدٔمۍ ذات، بیٚیہِ تہِ چھُکھ آدٔمۍ ذات۔ دَپان، أمۍ تُل تہٕ تھووُن گٔنٛڈِتھ۔ کیٛاہ تھووُن؟ گٔنٛڈِتھ۔ ییٚلہِ أمۍ یہِ گٔنٛڈِتھ تھوو اَتھ کُن، پانہٕ ووٚتھ تہٕ گوٚو غٲب۔ پانہٕ ووٚتھ تہٕ گوٚو غٲب۔ یہِ چھُ دَپان، خۄدایا، وۄنۍ کَرٕ بہٕ، کَرٕ کیٛاہ؟ أمِس پیٚیہِ بیٚیہِ یہِ بانسری یاد۔ أمۍ کٔڑ یہِ بانسری، أمۍ لٲج یہِ وایِنۍ، دَپان، رَزٕ گٔیہِ یَلہٕ پانَے۔ رَزٕ گٔیہِ یَلہٕ۔ یُتھُے رَزٕ یَلہٕ گٔیہِ، اَتہِ گٔے سٮ۪ٹھاہ خوٗبصوٗرت پٔری اَکھ برونٛٹھ کَنہِ کھڑا۔ کیٛاہ گٔے؟ سٮ۪ٹھٕے خوٗبصوٗرت پٔری گٔے أمِس برونٛٹھ کَنہِ کھڑا۔ یہِ چھِ أمِس وَنان، اے آدٔمۍ ذات، ژٕ وَن، ژےٚ کٔمۍ چھے وَتھ ڈٲجمٕژ؟ ژٕ کِتھ کٔنۍ چھُکھ یور آمُت؟ یور یُس تہِ یِیہِ، سُہ چھُنہٕ زِندٕ، مطلب، ییٚتہِ پٮ۪ٹھ نیران واپس کینٛہہ۔ ژٕ وَن تہٕ مےٚ، ژےٚ کٔمۍ چھے وَتھ ڈٲجمٕژ؟ دَپان، أمۍ تُج، أمۍ ؤنۍ أمِس اَولہٕ پٮ۪ٹھ ٲخرَس تام أمِس پٔری دٔلیٖل۔ دوٚپنَس، یِتھ کٔنۍ چھُ مسلہٕ، بہٕ چھُس اَکھ گاڈٕ ہٲنز اَکھ، بہٕ اوسُس گاڈٕ رَٹان، أکِس جایہِ چھُ محل اَکھ، بہٕ ژاس تَتھ محلَس منٛز، تَتہِ تُج مےٚ یہِ بانسری، یہِ أمِس سۭتۍ واقعہ اوس گوٚمُت، تی ووٚننَس۔ پَتہٕ اوسُس یہِ بانسری بہٕ وایان، پَتہٕ ٲس اَمہِ منٛز نیران پٔری اَکھ، تہٕ ٲخٕر کار اوسُس نہٕ بہٕ یہِ راز وَنان کٲنٛسی۔ مےٚ ووٚن اَکہِ دۄہ أکِس شہزادَس، یُس اَمہِ مُلکُک بادشاہ اوس، تٔمۍ سُنٛدُے نیٚچوٗ سَمکھیو مےٚ، تٔمِس ووٚن مےٚ راز۔ تٔمۍ ووٚن گَرِ مٲلِس، سُہ چھُ پریشان، سُہ چھُنہٕ کھٮ۪وان کینٛہہ، نہ چٮ۪وان کینٛہہ۔ تٔمۍ چھُ گَرِکٮ۪ن دوٚپمُت، اگر نہٕ مےٚ تٔمِس سۭتۍ مُلاقات گژھِ، اگر نہٕ سۄ بہٕ وٕچھن، بہٕ ہسا مَرٕ، تیٚلہِ نہ سا روزٕ بہٕ زِندٕ کینٛہہ۔ تہٕ سُہ، تٔمۍ سُنٛدُے راز کَڑنہٕ خٲطرٕ چھُس بہٕ یور آمُت، نَتہٕ اوس نہٕ مےٚ مجبوٗری یور یُن کِہیٖنۍ۔ دَپان، أمۍ پٔری کیٛاہ کٔر؟ أمۍ دیُت أمِس اَکھ ترٛشوٗل اَکھ، یُس زَن وَنو، یُس تِمَن پٔرِیَن چھِ آسان سۄ چھڑی، جادو کی چھڑی، یِہوٚے دِژنَس، دوٚپنَس، نیر، یہِ نہِ پانَس سۭتۍ، ژےٚ پورِ نہٕ کٕہٕنۍ تہِ جادو وَتہِ۔ یُس تہِ آسہِ، تٔمِس ٲسۍ اَمہِ سۭتۍ حملہٕ کَران، سُہ کَرِہَن ژٕ ختم۔ سُہ کَرِہَن ژٕ ختم۔ دَپان درٛاو یہِ اَتہِ پٮ۪ٹھ۔ دَپان چھُ یہِ اَتہِ پٮ۪ٹھ پَکان، چھُ یہِ اَتہِ پٮ۪ٹھٕ دَپان 6 رٮ۪تَن ہٕنٛدِس سفرَس منٛز پَکان۔ دَپان 6 رٮ۪تھ گٔے ادا، یِمَن 6 رٮ۪تَن منٛز آیہِ أمِس واریاہ مُشکِلات۔ ییٚتٮ۪ن تہِ یُس مُشکِل أمِس یِوان اوس، یہِ اوس یہِ جادو کی چھڑی کَڑان نٮ۪بَر، یہِ اوس تِمَن نفرَن، تِمَن بَلایَن، تِمَن شاہمارَن، تِمَن أجدَرَن، یِم تہِ أمِس بُتھِ ٲسۍ یِوان حملہٕ کَرنہِ، تِمَن اوس یہِ اَمہِ سۭتۍ ختم کَران۔ ٲخٕر کار ووت یہِ 6 رٮ۪تۍ أکِس جگہَس پٮ۪ٹھ، أکِس پہاڑَس پٮ۪ٹھ۔ اَتہِ گوٚو أمِس مُلاقات بیٚیہِ أکِس پٔری سۭتۍ۔ دَپان، اَتہِ سَمکھے أمِس پٔری اَکھ۔ أمۍ پٔری ووٚن أمِس تہِ اَتٮ۪ن، دوٚپنَس، "ژےٚ کٔمۍ چھے وَتھ ڈٲجمٕژ؟ ژٕ کٔمۍ چھُکھ سوٗزمُت یور؟" یہِ ووٚتھ، أمۍ ووٚن أمِس تہِ راز، سورُے راز۔ أمۍ ییٚلہِ أمِس سورُے کہانی مۄکلٲو ؤنِتھ، دوٚپنَس، "بوز وۄنۍ، یہِ کیٛاہ قٕصہٕ چھُ؟" دوٚپنَس، "ییٚتہِ پٮ۪ٹھ گژھکھ ژٕ یَتھ پہاڑَس اَپور، یَتھ پہاڑَس تَرکھ ژٕ اَپور۔ ییٚمہِ ساتہٕ ژٕ یَتھ پہاڑَس اَپور تَرکھ، اَتہِ وٕچھکھ ژٕ دۄیو طرفو نار دَزان۔ اَکہِ دٔچھنہِ سایڈِ تہِ وٕچھکھ نار دَزان، کھوورِ سایڈِ تہِ وٕچھکھ نار دَزان۔ ییٚمِس پٔری ہُنٛد ژٕ راز معلوٗم کرنہِ چھُکھ آمُت، سۄ آسہِ اَکہِ سایڈٕ نارَس منٛز دَزان، بیٛاکھ پٔری آسہِ بیٚیہِ سایڈٕ نارَس منٛز دَزان۔ ییٚلہِ ژٕ توٚتنَس واتکھ، ژےٚ یی پانَے سمجھ، یہِ رازَے چھُ تہٕ چھُ کیٛاہ چھُ، ژےٚ گژھی تٔتی معلوٗم۔" دَپان درٛاو یہِ اَتہِ پٮ۪ٹھٕ اَتھ پہاڑَس اَپور تَرنہٕ خٲطرٕ۔ میانیو دوستو، یہِ اوس اَمہِ دٔلیٖلہِ ہُنٛد گۄڈٕنیُک قٕسطہٕ۔ انشاء اللہ الرحمن گژھو اَمہِ دٔلیٖلہِ ہُنٛد دوٚیِم قٕسطہٕ ہٮ۪تھ تہِ جلدی تُہٕنٛدِس خدمتَس منٛز حٲضِر۔ تِکیٛازِ دٔلیٖل چھِ کَمٕے کَمٕے وَنان، 20 مِنَٹ، 25 مِنَٹ، اوٚڑ گٲنٛٹہٕ علاوٕ چھِنہٕ ہٮ۪کان ؤنِتھ کینٛہہ، تُہٕنٛدِ ٹایمُک تہِ چھُ سونٛچُن۔ تہٕ اس لیے چھُس بہٕ کَمٕے کَمٕے دٔلیٖل وَنان، اوٚڑ گٲنٛٹہٕ، 20 مِنَٹ، 25 مِنَٹ، اوٚڑ گٲنٛٹہٕ تام چھِ کَران دٔلیٖلہِ ہُنٛد اَکھ اَکھ قٕسطہٕ۔ تہٕ یہِ اوس اَمہِ دٔلیٖلہِ ہُنٛد گۄڈٕنیُک قٕسطہٕ۔ انشاء اللہ الرحمن جلدی گژھو اَمہِ دٔلیٖلہِ ہُنٛد دوٚیِم قٕسطہٕ ہٮ۪تھ تُہٕنٛدِس خدمتَس منٛز حٲضِر۔ توٚتام کٔرۍزیو اِنتظار، ٲسِن اِجازت، خدا حافظ۔